العلي العظيم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على النبي الأمي العربي القرشي الأبطحي التهامي السيد البهي السراج المضيء الكوكب الدري صاحب الوقار والسكينة المدفون بأرض مدينة العبد المؤيد والرسول المسدد المصطفى الأمجد المحمود الأحمد أبي القاسم مصطفى محمد. وعلى عترته وأهل بيته الطيبين الطاهرين المعصومين. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھٲوِن اسہِ سارنٕے باصحت و باسلامت، علمس، ایمانس، اعتقادس تہٕ معرفتس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید، بیٚیہِ تہِ مزید اضافہٕ نصیب۔ آز چھُ عید، عید قربان، رحمتُک دۄہ، مغفرتُک دۄہ، خدایس نزدیٖک گژھنُک دۄہ۔ زٕ عبادت چھےٚ، بلکہِ گۄڈٕنیتھ بٔڑِس پیمانس پٮ۪ٹھ دُنیاہس منٛز اکھ عبادتھا اکھ، یتھ ونان چھِ حج۔ سُہ چھُ وٕنکیٚنس رواں دواں تہٕ چلان۔ تہٕ امہِ عبادتُک اکھ جُزا اکھ، حج کہِ عبادتُک اکھ ٹُکرا اکھ چھِ أسۍ پننہِ گرِ تہِ انجام دِوان۔ گوٚو، خدایَن چھُنہٕ حج کہِ امہِ عبادتہٕ نِش محروٗم کٕہٕنۍ تہِ تھوٚومُت۔ یِم تور گژھن، تِم کرن حج۔ یِم گرِ روزن، تِم کرن حجُک اکھ حصہ دِن انجام۔ توے اوس حضرت آیت اللہ بروجردی فرماوان کہِ ییٚلہِ تہِ بہٕ حٲجن کُن وٕچھان چھُس، ییٚلہِ تہِ بہٕ لبیک اللہم لبیکٕچ آواز بوزان چھُس، خانہ کعبس أنٛدۍ أنٛدۍ چھِ مومنیٖن تہٕ حٲج احرام گٔنٛڈۍ گٔنٛڈۍ طواف کران، مےٚ چھِ نظرہ پٮ۪وان، ییٖتِہو لُکو منٛز چھُ اکھاہ سُہ تہِ، ییٚمِس أسۍ ژھانٛڈان چھِ۔ یہِ چھِ رٮ۪وایت اَسہِ منٛز۔ اعتقاد سون چھُ کہِ پرٛٮ۪تھ ؤری چھُ حجس گژھان پانہٕ حضرت امام زمان۔ فزیکل لایف ہٮ۪تھ، فزیکل جسم ہٮ۪تھ چھِ حج کران پرٛٮ۪تھ ؤری احرام گٔنٛڈِتھ۔ یہِ چھُ سانیو اعتقادو منٛز تہٕ عقایدو منٛز۔ لہذا ییٚلہِ تُہۍ ٹی وی پٮ۪ٹھ، میٖڈیا پٮ۪ٹھ حجٕکۍ مناظر وٕچھِو، پانَس سۭتۍ ؤنۍزیو تہٕ یِمنٕے منٛز چھُ اکھ سُہ تہِ، ییٚمِس أسۍ پرٛاران چھِ۔ مومنن گژھِ پننِس وقتہٕ کِس امامس نسبت، امام زمانس نسبت جانکٲری ضروٗری آسٕنۍ۔ مگر متاسفانہ چھُ اَسہِ چھُ واریاہ کم معرفت پننِس وقتہٕ کِس امامس متعلق۔ اکھ لۄکٕٹ بچیا اکھ چھےٚ، آفریٖن فاطمہ۔ أمۍ چھِ اکھ پیشکشا کٔرمٕژ پرسہٕ پٮ۪ٹھ۔ أمۍ لیٚچھ کِتاب اکھ حضرت امام زمانس علیہ السلامس پٮ۪ٹھ۔ اتھ چھُ ناو امام مہدی کوئز کِتابہِ۔ حضرت امام مہدی علیہ الصلوۃ والسلام سٕنٛزِ زندگی متعلق، بلکہِ تٔمِس متعلق 300 سوال چھِ یتھ منٛز۔ 300 انفارمیشن، 300 جانکٲری۔ اسہِ منٛز ٲسۍ اکھ وادی کٔشیٖرِ منٛز عالمِ برجستہ مرحوم مغفور حجت الاسلام آغا سید سخاوت صٲب، تِہنٛزٕے بچی چھےٚ یہِ، تِہنٛزٕے نوٗرِ نظر چھےٚ، ییٚمۍ یہِ اکھ بہتریٖن کٲم، یتھ چھُ مےٚ تقریٖض تہِ لیوٗکھمُت پرسُے۔ یہِ چھِ اکھ بہتریٖن کِتاب اکھ، اگر کانٛہہ یژھان آسہِ یہِ حٲصِل کرُن، ییٚتہِ نَس چھُ یِمو اوٚنمُت یہِ۔ تہٕ ییٚمیُک قۭمَتھ چھُ شاید 100 رۄپیہِ۔ امام زمان علیہ الصلوۃ والسلامس متعلق 300 سوال، 300 جانکٲری۔ یُس یہِ وۄنۍ حجُک اکھ ٹُکرٕ أسۍ پننہِ گرِ انجام دِوان چھِ نا، اتھ چھِ ونان قۄربٲنی۔ یہِ چھِ حجس منٛز تہِ گژھان، یہِ چھِ ییٚتہِ تہِ یِوان گژھنہٕ، یہِ چھِ پننہِ گرِ تہِ أسۍ کران یہِ قۄربٲنی۔ یعنی حجُک اکھ رُکنا چھِ أسۍ پننہِ گرِ پالان، سُہ گوٚو قۄربان کرُن۔ مگر سُنت کٔمۍ سٕنٛز چھےٚ یہِ قۄربٲنی؟ سُنت چھےٚ یہِ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز۔ گۄڈٕ چھُ تٔمۍ قۄربان کوٚرمُت، پتہٕ ووٚنُکھ اَسہِ، تُہۍ تہِ کٔرِو قۄربان۔ سورُے حج چھُ حضرت ابراہیم سٕنٛز فیملی گۄڈٕ انجام دیُتمُت۔ اَسہِ دوٚپُکھ، یِتھ پٲٹھۍ تٔمۍ انجام دیُت، تِتھ پٲٹھۍ دیٖزیو تُہۍ تہِ انجام۔ یہِ سورُے حج چھُ حضرت ابراہیم علیہ السلامو کوٚرمُت۔ خانہ کعبس أنٛدۍ أنٛدۍ طواف، تِہنٛزِ زوجہ صفا مروہس درمیان دورٕ دورٕ، شیطانس کنہِ لاینہِ، قۄربان کرُن۔ اَسہِ چھُ اَمیُک اکھ حصہ اکھ یِوان گرِ، سُہ گوٚو قۄربان۔ مگر وٕچھُن چھُ حضرت ابراہیمن کیٛاہ کوٚر اصلی قۄربان۔ تٔمۍ کوٚرا اصلی کٹھ قۄربان؟ تٔمۍ کوٚرا ژھاوُل قۄربان؟ نہ، تٔمۍ کوٚر نہٕ ژھاوُل قۄربان، تٔمۍ کوٚر نہٕ کٹھ قۄربان کینٛہہ۔ تٔمۍ کوٚر پننہِ زندگی ہُنٛد سرمایہِ قۄربان۔ تٔمۍ سٕنٛدِ زندگی ہُنٛد سرمایہِ اوس حضرت اسماعیل۔ تٔمۍ کوٚر پنُن فیوٗچر قۄربان خۄداے سٕنٛزِ وتہِ۔ تٔمۍ کوٚر پننہِ دِلُک مٮ۪وٕ قۄربان خۄداے سٕنٛزِ وتہِ۔ یِتھ پٲٹھۍ چھِ اَسہِ یہِ نگاہ کرٕنۍ، یِتھ پٲٹھۍ چھُ اَسہِ وٕچھُن۔ فقط کٹھ مور نہٕ تِمو، تِمو کوٚر پنُن سورُے قۄربان خۄدایَس۔ کیٛازِ حضرت اسماعیل اوس سورُے ابراہیم سٕنٛدِ خٲطرٕ، یِتھ پٲٹھۍ حضرت یوسف اوس سورُے کٔمۍ سٕنٛدِ خٲطرٕ؟ حضرت یعقوب علیہ السلام سٕنٛدِ خٲطرٕ۔ نیٚچوٗ چھُ آسان مٲلۍ سٕنٛز وۄمید، مٲلۍ سٕنٛدِ بُجرُک آسرٕ، مٲلۍ سُنٛد سہارٕ، مٲلۍ سُنٛد ڈوٚکھ، مٲلۍ سُنٛد فیوٗچر۔ تہٕ اکھ مول چھُ أتھۍ سٲرسٕے فیوٗچرس، اتھ ڈوٚکھِس، اتھ آسرس خۄداے سٕنٛزِ وتہِ دِوان۔ مگر اسہِ آو وننہٕ، سِمبالِکلی کٔرِو تُہۍ جانور ذبح، ظٲہری کٔرِو تُہۍ جانورٕے ذبح، مگر أنٛدرۍ کِنۍ کٔرِو تِم تمام چیٖز خۄداے سٕنٛزِ وتہِ ذبح، یِم تۄہہِ زیادٕ ٹٲٹھۍ چھِ۔ پرٛٮ۪تھ کٲنٛسہِ، یِتھ پٲٹھۍ حضرت ابراہیمس اسماعیل چھُ نا، تِتھے پٲٹھۍ چھُ اَسہِ پننہِ پننہِ جایہِ پنُن پنُن اسماعیل پرٛٮ۪تھ کٲنٛسہِ۔ اَسہِ تہِ چھُ پنُن اسماعیل پننہِ جایہِ۔ اسماعیل ٲس ابراہیم سٕنٛز وۄمید، آسرٕ، سورُے کینٛہہ، ڈِزایر، تمنا ابراہیم سٕنٛز چھِ حضرت اسماعیل۔ اَسہِ تہِ چھِ پنٕنۍ اسماعیل دِلن منٛز۔ کٲنٛسہِ ہُنٛد اسماعیل چھُ فیوٗچر، برایٹ فیوٗچر، تٔمۍ سُہ چھُ أمۍ سُنٛد اسماعیل۔ کٲنٛسہِ ہُنٛد اسماعیل چھِ رۄپَے وٕنکیٚنَس اَسہِ منٛز۔ کٲنٛسہِ ہُنٛد اسماعیل چھِ شہرت۔ کٲنٛسہِ ہُنٛد اسماعیل چھِ سوشل سٹیٹس۔ خۄداوندِ کریٖم چھُ اَسہِ فرماوان، ژٕ تہِ بن حضرت ابراہیمٕے، سُے چھُ بنُن تہِ اَسہِ۔ تٔمۍ کوٚر پنُن سُہ اسماعیل قۄربان، ژٕ تہِ کرُن پنٕنۍ تِم سٲری اسماعیل قۄربان یِم ژےٚ دِلس منٛز چھِ۔ مگر قۄربان کٔمۍ سٕنٛدِ وتہِ کرو؟ خۄداے سٕنٛزِ وتہِ۔ سِمبالِکلی تھوٚو خۄدایَن کٹھ۔ دوٚپُن، یا کٔرِو اوٗنٹ، نتہٕ کٔرِو گاو، نتہٕ کٔرِو کٹھ، نتہٕ کٔرِو ژھاوُل، انعامِ ثلاثہ۔ ژھاوُل تہٕ کٹھ گٔے اکھ، اوٗنٹ تہٕ گاو گٔے ترٛےٚ۔ یِمو ترٛیٚیو منٛز کٔرِو سِمبالِکلی کانٛہہ قۄربان۔ خۄدایَن فرموو کہِ یہِ خوٗن تہِ واتیو نہٕ مےٚ نِش کینٛہہ، یہِ ماز تہِ واتیو نہٕ مےٚ نِش کینٛہہ، مگر اَمہِ ذٔریعہٕ یۄس کٲم گژھِ، سۄ واتہِ مےٚ نِش۔ سِمبالِکلی، علامتی طور چلٲیِو چھُرۍ أمِس کٹس گردنہِ پٮ۪ٹھ، مگر أنٛدرۍ کِنۍ چلٲیزیو چھُرۍ تِمن تمامن تمناہن، یِم تمنا دِلس منٛز چھو، تِم تمام وِشز، تِم تمام ڈِزایرز، تِم تمام چاہت، تِم تمام محبت دُنیہٕکۍ، تِمن سارنٕے پٮ۪ٹھ چلٲیزیو خۄداے سٕنٛدِ خٲطرٕ چھُرۍ۔ سٲری چیٖز کٔرۍزِ خۄداے سٕنٛدِ وَتہِ قۄربان۔ یہِ چھُ اصلی فلسفہٕ قۄربانُک۔ تور گوٚو حٲجی، تٔمِس دوٚپُکھ، أکِس خانہ کعبس أنٛدۍ أنٛدۍ چھُے ژےٚ طواف کرُن۔ گژھِ کیٛاہ؟ چار دیوٲریا چھِ بنٲوِتھ، أتھۍ أنٛدۍ أنٛدۍ چھُ نژُن، اَمہِ سۭتۍ کیٛاہ گژھِ؟ سِمبالِکلی چھُ یہِ علامتی طور أکِس چار دیوٲری أنٛدۍ نژُن، مگر یہِ چار دیوٲری کٔمۍ بنٲو اصلی؟ حضرت کٔمۍ؟ حضرت ابراہیم۔ نہ، تٔمۍ کھٲلۍ دیوارٕے ییٚتٮ۪ن چار دیوٲری ہٕنٛدۍ۔ یہِ جاے چھےٚ پانہٕ سِلیکٹ کٔرمٕژ خۄداوندِ کریٖمن۔ إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين۔ یہِ چھُ 5 مرلن ہُنٛد پلاٹ چھُ یا 10 مرلن، کٔژن مرلن پٮ۪ٹھ چھُ خانہ کعبہ، مےٚ چھَنہٕ پَے۔ یہِ پلاٹ چھُ سِلیکٹ کوٚرمُت خۄدایَن۔ یہِ ٲس ہمیشہِ سِلیکٹڈ زٔمیٖن، سِلیکٹڈ زٔمیٖن۔ پتہٕ گوٚو زمانہ، خۄداوندِ کریٖمن ووٚن حضرت ابراہیمس، "ژٕ کر وۄنۍ أتھۍ زٔمیٖنس پٮ۪ٹھ بناو، کھال وۄنۍ دیوار اتھ۔" توے چھُ قرآن فرماوان، کُنہِ جایہِ چھُنہٕ لیکھِتھ حضرت ابراہیمن بنوو خانہ کعبہ۔ یرفع، رفع، تٔمۍ کٔرۍ دیوار ہیوٚر اَمِکۍ، بس۔ خانہ کعبہ چھُ کیٛاہ اصلی؟ خۄداے سُنٛد پٔزۍ پٲٹھۍ چھا؟ نہ۔ اصلی چھُنہٕ خۄداے سُنٛد گرٕ سُہ کینٛہہ۔ اصلی چھُ خۄداے سُنٛد گرٕ ییٚتٮ۪ن۔ پرٛٮ۪تھ کٲنٛسہِ مومِن سُنٛد دِل گژھِ آسُن خۄداے سُنٛد۔ خۄدا چھُ أتی روزان۔ حضرت موسیٰ علیہ السلامن کوٚر عرض خۄدایَس، "خۄدایا، ژٕ کَتہِ روزان؟" دوٚپنکھ، "مکسر القلوب، بہٕ چھُس پھٕٹمٕتٮ۪ن دِلن منٛز روزان اصلی۔ یِمن تمام سہارٕ پھٕٹمٕتۍ چھِ، بہٕ چھُس تٔتھۍ روزان۔" مگر تَتٮ۪ن دوٚپ خۄداوندِ کریٖمن ابراہیم علیہ السلامس، "ژٕ بناو رول ماڈل اَمہِ دِلُک۔ یَتھ دِلس منٛز بہٕ روزان چھُس نا، تَمہِ کُے نموٗنہٕ بناو چار دیوٲری أکِس جایہِ۔" یِتھ پٲٹھۍ أسۍ چھِنا امام حسین علیہ السلام سٕنٛزِ قبرِ ہُنٛد رول ماڈل پننِس گامس منٛز بناوان تعزیہ۔ تعزیہ کیٛاہ گوٚو؟ امام حسیننہِ قبرِ ہُنٛد رول ماڈل۔ خۄدایَن ووٚنُس، لُکن ہٕنٛدٮ۪ن دِلن منٛز یِم دِل دڑکان چھِ سیٖنن منٛز، تَمیُک رول ماڈل بناو خانہ کعبہ۔ حضرت ابراہیمن بنوو۔ خۄدایا، وۄنۍ کیٛاہ کرٕ؟ دوٚپنس، ژٕ کر وۄنۍ آلوٕے یوتن، ژٕ کھس ہُتھ کنہِ پٮ۪ٹھ، دٔچھِنۍ تہِ کر آلو، کھووُر تہِ کر آلو، لُکھ سۄمبراوکھ پانے۔ حضرت ابراہیمن کوٚر آلو، ہے ؤلِو سا کٔرِو سا حج۔ تتٮ۪ن بوٗز نہٕ سُہ آلو ظٲہرن کٲنٛسہِ، مگر خۄدایَن ترٛوو سُہ آلو DNA ہن منٛز، سانٮ۪ن DNA ہن منٛز۔ أسۍ وٕنکیٚس گژھان چھِنا، أسۍ چھِ لبیک کر یِوان وننہٕ؟ لبیک چھِ یِوان آلوس پٮ۪ٹھ وننہٕ۔ سُہ چھُ حضرت ابراہیمن آز برونٛہہ 2-3 ساس ؤری برونٛہہ آلو کوٚرمُت۔ أسۍ چھِ آز ونان ووت سَے۔ أسۍ چھِ آز ونان ووت سَے۔ خۄدایَن دیُت تتھ آلوس تیوٗت زیچھر، سُہ ووت دِلن منٛز پرٛٮ۪تھ کٲنٛسہِ۔ یِم تہِ تور گژھان چھِ، تتہِ آو وننہٕ، أتھۍ چار دیوٲری أنٛدۍ أنٛدۍ نٔژزیو، اتھ کٔرۍزیو طواف۔ ظٲہری کٔرۍزیو اتھ طواف، مگر أنٛدٕرۍ کِنۍ کٔرۍزیو یتھ طواف۔ براہیمی نظر پیدا بڑی مشکل سے ہوتی ہے، شرک چھپ چھپ کے سینوں میں بنا لیتی ہیں تصویریں۔ ژٕ أنٛدرٕ کِنۍ نٔژِ یتھ دِلس، خبر یتھ منٛز ما چھُم کانٛہہ کھوٹ، کٲنٛسہِ ہُنٛد حسد ما چھُ، کٲنٛسہِ ہُنٛد تکبر ما چھُ، ضد ما چھُ، بغض ما چھُ، کینہٕ ما چھُ۔ مۄکلٲیِتھ ستھ طواف کٔرِتھ، پتہٕ وٕچھ دِل گوٚوا صاف کِنہٕ نہ۔ اچھا، ییٚلہِ سُہ مۄکلووُتھ کٔرِتھ، تتہِ چھِ ژےٚ دۄن پہاڑن دورٕ دورٕ تہِ کرنہِ۔ ہے، یہِ کیازِ چھُ مےٚ کرُن؟ بہٕ زن کرٕ ہا نہٕ۔ نہ، کرُن چھُ ضروٗری۔ یہِ چھُ حضرت ابراہیم سٕنٛز زوجہن کوٚرمُت۔ اکہِ فیملی تتہِ انجام دیُت، تی چھُ ژےٚ کرُن۔ تٔمۍ کیازِ دیُت؟ تٔمِس اوس حضرت اسماعیل تریش منٛگان، سۄ ٲس ہُمہِ پہاڑ وسان کھسان یتھ پہاڑس۔ ژےٚ تہِ چھُے تی کرُن۔ صفا گوٚو مروہ، صفا مروہ، صفا گوٚو صبح، مروہ گوٚو شام۔ یعنی ییٚلہِ ژٕ تورٕ واپس یِکھ، تتہِ کٔرٕتھ دۄن پہاڑن درمیان دورٕ دورٕ خۄداے سٕنٛدِ خٲطرٕ۔ ییٚتہِ کٔرۍ زِ صبح پٮ۪ٹھ شام تام دورٕ دورٕ کٔمۍ سٕنٛدِ خٲطرٕ؟ یہِ چھُ فلسفہٕ امیُک۔ ییٚتہِ تہِ گژھِ چٲنۍ دوڑ دھوپ آسٕنۍ خۄداے سٕنٛدِ خٲطرٕ۔ تتہِ چھُے نہٕ ژےٚ یہِ لباس لاگُن کینٛہہ، تتہِ چھُ خۄداے سُنٛد لباس ولُن، احرام۔ یہِ لباس چھُ انسان سٕنٛز آیڈنٹِٹی، انسان سٕنٛز پہچان، انسان سٕنٛز شوٗب۔ خۄداے ونان، یہِ پہچان ترٛاو توٗرۍ، یہِ کلچر ترٛاو توٗرۍ، ژٕ یہِ أکسٕے رنگس منٛز گٔژھِو سٲری رنگیٖن۔ صبغة اللہ، خۄداے سُنٛد رنگ لٲگِو۔ پتہٕ ییٚلہِ یورٕ واپس حاجت ژٕ حج کٔرِتھ گژھکھ، یُتھ نہٕ تتہِ ونکھ، بہٕ چھُس تھوٚد تہٕ ہُہ چھُ بۄن، مےٚ نِش اوسُکھ ہیُوُے، تتہِ تہِ گژھکھ پتہٕ ہیُوُے روزُن۔ خۄداوندِ کریم فرماوان، میون رنگ چھُ ساروی کھۄتہٕ تھوٚد رنگ۔ پنٕنۍ رنگ ترٛٲیِو أتی، کلچر ترٛٲیِو أتی، میون کلچر اپنٲیِو، میون رنگ اپنٲیِو۔ 3 دۄہن ہُنٛد حج چھُ یہِ، بٔڑ عبادتھا اکھ، یۄس تتہِ مکس منٛز گژھان چھُ انجام۔ پتہٕ ووٚنُکھ، تتہِ چھُ اوٗنٹ تہِ مارُن، چوٗنٛکہِ تٔمۍ پانہٕ مورمُت، پنُن بچہِ کوٚرمُت قۄربان۔ سۄ ٲس تٔمۍ سٕنٛز وۄمید۔ ژےٚ ووٚنہے ژٕ کرُن کٹھٕے یوت قۄربان، مگر أنٛدرۍ کِنۍ کرُن پنُن وۄمید قۄربان خۄداے سٕنٛدِ خٲطرٕ۔ ژٕ تہٕ بہٕ چھِنہٕ صُبحٕچ نِندٕر کران قۄربان خۄداے سٕنٛدِ خٲطرٕ۔ أسۍ نہ چھِنہٕ پنُن ایٖگو کران قۄربان خۄداے سٕنٛدِ خٲطرٕ۔ أسۍ نہ چھِنہٕ پنٕنۍ تھٔز نس کران قۄربان خۄداے سٕنٛدِ خٲطرٕ۔ چھا أسۍ لۄکچہِ ماجہِ ہُنٛد لاگان زانٛہہ؟ چھا خۄداے سٕنٛدِ خٲطرٕ منساوان زانٛہہ؟ چھا خۄداے سٕنٛدِ خٲطرٕ بخچان کٲنٛسہِ؟ نہ، أسۍ گٔے نہٕ پنُن پان قۄربان کرن وٲلۍ، توتہِ چھِ أسۍ مُسلمان، توتہِ چھِ أسۍ ابراہیمی۔ ژٕ کٔرۍزِ کَتھ قۄربان، مگر أنٛدرۍ کِنۍ کٔرۍزِ پنٕنۍ انانیت قۄربان۔ دپان چھُکھ نا، بہٕ چھُس کُس تام بلاے، یہِ بہٕ کٔرۍزِ قۄربان خۄداے سٕنٛزِ وتہِ۔ ژےٚ توٚگُے بہٕ کرُن قۄربان، ژٕ گوٚکھ پاس۔ بہٕ کوٚرُتھ نہٕ قۄربان کِہیٖنۍ، ژٕ چھُکھ نہٕ پاس، ژٕ چھُکھ توتہِ فیلٕے۔ برابر حج کہِ اکہِ رٮ۪تہٕ پتہٕ چھُ امام حسین بیٛاکھ حج کران کربلاہس منٛز۔ تتہِ تہِ چھُ سُہ قۄربان کران، چھُنہ؟ تتہِ تہِ چھُ خانہ کعبس یِوان طواف کرنہٕ، تتہِ تہِ چھُ شیطانس کٔنۍ یِوان لاینہٕ، تتہِ تہِ چھُ صفا تہٕ مروہس دورٕ دورٕ یِوان کرنہٕ۔ وَلہٕ بہٕ وَنَے امام حسینن صفا مروہ کیٛاہ چھُ۔ خۭمہٕ گاہ پٮ۪ٹھٕ مٲدانِ کربلا، مٲدانِ کربلا پٮ۪ٹھٕ خۭمہٕ گاہ، یہِ چھُ صفا مروہ امام حسینن۔ صبح عاشور پٮ۪ٹھٕ عصرِ عاشورس تام چھِ اَکہِ اَکہِ یِوان یِم سید الشہداء سٕنٛدۍ پنٕنۍ صحابی کران طواف امام حسینس۔ اَمہِ دۄہ بنیو امام حسین خانہ کعبہٕ پانے، تتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ کوٚرہس طواف، قۄربان تہِ چھُ امام حسینٕے کران۔ ہُتٮ۪ن چھُ حضرت ابراہیم پٔٹ گنٛڈان أچھن، ییٚلہِ حضرت اسماعیلس چھُ قۄربان کران، ییٚتٮ۪ن چھُنہٕ سید الشہداء پٔٹ گنٛڈان أچھن کِہیٖنۍ۔ یہِ چھُ حج اکھ۔ دوٚیِم حج کربلاہُک حج۔ کربلاہس منٛز تہِ چھُ امام حسین حضرت ابراہیمٕنۍ پٲٹھۍ حج کران۔ حضرت ابراہیمن یہِ کینٛژھا انجام دیُت مکس منٛز، اسہِ آو وننہٕ تُہۍ تہِ کٔرِو تی۔ کتہِ ابراہیم، کتہِ سید الشہداء حضرت امام حسین؟ یہِ تٔمۍ کربلاہس منٛز کوٚر، اسہِ آو وننہٕ تُہۍ تہِ کٔرزِ تی۔ توے چھِ ییٚمہِ دۄہ پتہٕ گژھِ برابر اکھ رٮ۪تھ، سُہ تہِ آسہِ دٔہِم، ییٚمہِ دۄہ اسہِ ووٚنُکھ دوٚیِم حج کٔرزیو پتہٕ۔ سُہ گوٚو کربلُک حج، عزادٲری ہُنٛد حج۔ سُہ حج چھُ پکان اسہِ نزدیٖک، یہِ حج مۄکلو وۄنۍ۔ وۄنۍ چھُ بیٛاکھ حج پکان، وۄنۍ چھُ بیٛاکھ عبادت پکان۔ تتہِ چھُ سید الشہداہن رمے تہِ کوٚرمُت، قۄربان تہِ کوٚرمُت، احرام تہِ گوٚنڈمُت امام حسینن علیہ السلامن۔ صفا تہٕ مروہس درمیان دورٕ دورٕ تہِ کٔرمٕژ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ لہذا پیغام چھُ عیٖدِ قۄربانُک یُتُے، ژٕ کر پنٕنۍ انانیت قۄربان خۄداے سٕنٛزِ وتہِ۔ یہِ پنٕنۍ بٔڑیمی چھے نا، بہٕ چھُس، یہِ لفظِ بہٕ کر قۄربان خۄداے سٕنٛزِ وتہِ۔ توٚگُے کرُن، کیازِ پگاہ چھُنہ مرُن سارنٕے۔ ییٚلہِ پگاہ قبرِ منٛز اژو، لٔہٕز ہُنٛد ٹھانٛڈ بنٛد گژھِ، قبرِ ہٕنٛز انہِ گٹہٕ یِن اتھِ، تتہِ یی نہٕ ژےٚ کانٛہہ بکار۔ یہِ انانیت پیٚیہِ ییٚتی، یہِ بٔڑیمی پیٚیہِ ییٚتی، یہِ تھزر ترٛاوکھ ییٚتی، یہِ تکبر ترٛاوکھ ییٚتی۔ پتہٕ پھُٹنے تمام تکبرٕکۍ ہینٛگ قبرِ ہٕنٛزِ لٔہٕز منٛز۔ تتہِ چھُکھ ژٕ تہٕ بیٚیہِ ہٮ۪تھ بٔنِتھ مہٕ خۄداے، بس بیٚیہِ نہٕ کٕہٕنۍ۔ اگر قبرٕے یاد کرو، پھٕٹراوو پنٕنۍ انانیت، منساوو خۄداے سٕنٛدِ خٲطرٕ۔ ؤلِو، آز چھُ قۄربان، آز گژھو قریب اکھ أکِس، تمام گِلہٕ شِکوٕ منساوو خۄداے سٕنٛدِ خٲطرٕ۔ منساوو۔ تگیا منساوُن اسہِ؟ اتھ دی خۄداے واریاہ بوٚڑ ریوارڈ، واریاہ بوٚڑ جزا۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. اللهم صل على محمد وآل محمد. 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 بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل. نعم المولى ونعم النصير. وصلى الله على سيدنا ونبينا محمد وآله الطيبين الطاهرين. صلوات. اللهم صل على محمد. گۄڈٕ کرو فقہی مسٲیِل قۄربان کِس بارس منٛز کینٛہہ۔ تَمہِ پتہٕ ٲس اکھ کتھا اکھ یُس مےٚ عرض کرٕنۍ ٲس، سٮ۪ٹھاہ مۄختصر۔ سُہ گوٚو یہِ کہِ امام جعفر صادق، امام کائنات چھِ فرماوان، ییٚمہِ وِزِ انسان قۄربان کران چھُ، یان جانور سُنٛد اکھ خوٗنہٕ قطرٕ زٔمیٖنس پٮ۪ٹھ پیوٚو، خۄداوندِ کریم چھُ أمِس قۄربان کرن وٲلۍ سٕنٛدۍ گۄناہ بخشان، تتھ چھُنہٕ شک کٕہٕنۍ۔ آیت اللہ بروجردیس علیہ رحمہ ییٚلہِ تہِ کانٛہہ مُشکِلہ پیش یی ہے، سُہ اوس جانور قۄربان کران۔ ؤری کِس ؤریَس اگر کانٛہہ مُشکِل پیش یی ہس۔ قۄربان کرُن چھُ بذاتِ خۄد اکھ واریاہ عظمت تھاوان۔ گرس منٛز اگر مُشکِلات آسن کُنہِ ساتہٕ، اوٚنُن جانور کٹھ، کوٚرُن قۄربان گرس منٛز تہِ، عیٖدِ قۄربان ورٲے تہِ۔ بیٚیہِ اوس آیت اللہ بروجردیس اگر کانٛہہ مُشکِلہ پیش یی ہے، سُہ اوس پتہٕ قۄربان کٹھ نِوان، واتناوان مسجدِ جمکران، کران حضرت امام العصر، امام زمان علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ قۄربان۔ سوال چھُ گژھان، کیٛاہ امام زمان سٕنٛدِس ناوس پٮ۪ٹھ تہِ یِیا عیٖدِ قۄربان دۄہ قۄربٲنی کرنہٕ؟ آ، یی کرنہٕ، یی کرنہٕ۔ امام چھُ اسے منٛز، سانہِ وقتُک امام چھُ اسے منٛز زندگی گُزاران، اسے منٛز اکھ فی الحال پنٕنۍ آیڈنٹِٹی حضرت یوسف سٕنٛدۍ پٲٹھۍ ژوٗرِ تھٲوِتھ۔ تٔمۍ سٕنٛدِ بدلہٕ ہٮ۪کو أسۍ قۄربٲنی انجام دِتھ۔ مثال، کانٛہہ چھُ أمیٖر، یہِ چھُ سرمایہِ دار، یہِ چھُ کران پنٕنٮ۪ن بٲژ، چھِ أمِس نَو بٲژ، أمۍ کٔرۍ نَو کٹھ، اکھ ہا کرِ ہُریمان، دوٚپُن، امام زمان تہِ چھُ مےٚ، تٔمۍ سٕنٛدِ بدلہٕ تہِ یی کرٕ۔ حتیٰ کہِ امواتن ہٕنٛدِ رحمت خٲطرٕ تہِ، کٲنٛسہِ گُزریو مول، بہٕ کرٕ تٔمۍ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ کٹھ قۄربان ییٚمہِ دۄہ، یی کرنہٕ تہِ۔ وۄنۍ چھِ واریاہ علماء ٲسۍ، یہِ ہسا یہِ، مرنہٕ پتہٕ، مرنہٕ برونٛہہ وصیت تہِ کران، ییٚلہِ بہٕ مرٕ، بہٕ تھاوو زٔمیٖنُک فلٲنۍ پلاٹ اَمے خٲطرٕ مخصص کہِ میانہِ پتہٕ گژھِ میٲنِس ناوس پٮ۪ٹھ قۄربٲنی یِنۍ انجام دِنہٕ۔ یِم ٲسۍ باضٲبطہٕ کران وصیت، أمِس یعنی سانہِ پتہٕ گژھِ قۄربٲنی انجام دِنہٕ۔ کیٛاہ کٹھ مارُن چھا وٲجِب تہِ گژھان زانٛہہ؟ عیٖدِ قۄربانس پٮ۪ٹھ چھا قۄربٲنی وٲجِب گژھان زانٛہہ؟ نہ، زٕہٕنۍ نہٕ۔ یہِ چھَنہٕ وٲجِب زٕہٕنۍ، سوائے اَکہِ لٹہِ، اکھ گٔے حجس پٮ۪ٹھ، سُہ ترٛٲیِو تُہۍ۔ قۄربان چھُنہٕ وٲجِب زٕہٕنۍ تہِ بنان، اگر خبر کوٗتاہ أمیٖر تہِ آسہِ۔ مگر وٲجِب چھُ تیٚلہِ گژھان، اگر کٲنٛسہِ نیازے تھوو، مےٚ گژھِ بچہِ پاس نیرُن، مےٚ گژھِ فلٲنۍ کٲم نیرٕنۍ، یُس یِنہٕ وول عیٖدِ قۄربان چھُ، تَتھ پٮ۪ٹھ کَرٕ بہٕ کَٹھ قۄربان۔ یہِ بَنیو وٲجِب أمۍ سٕنٛدِ خٲطرٕ۔ اوٚتامَتھ چھُنہٕ یہِ وٲجِب آسان، نَتہٕ یہِ چھُ نیتَس پٮ۪ٹھ۔ کیٛاہ قۄربان چھُ مستحب مؤکدہ؟ اَتھ چھِ زبردست، یہِ ہسا یہِ کٲشِر پٲٹھۍ وَنو أسۍ، اَتھ چھُ زبردست زور آمُت دِنہٕ۔ کیٛاہ بہٕ ہٮ۪کا تیٚلہِ قرض أنِتھ تہٕ قۄربان کٔرِتھ؟ مستحب چھا قرض اَنُن؟ نہ، قرض اَنُن چھُنہٕ مستحب کینٛہہ۔ چھُے ژےٚ پونٛسہٕ کر قۄربان، چھُے نہٕ مہٕ کر۔ قرض اَنُن چھُنہٕ مستحب کینٛہہ، مگر ناجٲیز تہِ چھُنہٕ قرض اَنُن اَمہِ خٲطرٕ۔ تہٕ توٚرُو فِکرِ، اَکھ گوٚو جٲیز ناجٲیز، بیٛاکھ گوٚو مستحب چھا نہ مستحب چھُنہٕ کینٛہہ۔ بیٛاکھ مسلہٕ یُس یِوان چھُ وَننہٕ کہِ کَٹھ مارنُک ٹایم کیٛاہ چھُ اصلی؟ کَمہِ وِزِ ہٮ۪کو قۄربان کٔرِتھ؟ اصلی شروٗع چھُ گژھان، اکھ گوٚو جٲیز ٹایم، بیٛاکھ گوٚو افضلیتُک ٹایم۔ جٲیز ٹایم چھُ یُتھُے صبح پھوٚل، آفتاب کھوٚت، پتہٕ پرٛارُن 20-25 مِنٹن، یعنی تیوٗت ٹایم ییٖتِس ٹایمس نٮ۪مازِ عیٖد چھِ یِوان پرنہٕ، تتھ ٹایمس پرٛارُن، چاہے نٮ۪مازِ عیٖد پرِ یا نہ پرِ۔ نٮ۪مازِ عیٖدس چھُنہٕ قۄربان سۭتۍ واٹھ کینٛہہ۔ کانٛہہ زن پرِ نہٕ نٮ۪مازِ عیٖد، دپان پرٕ نہٕ آز نٮ۪ماز کینٛہہ۔ مثال، بہٕ نیرے نہٕ گرِ، بہٕ کرٕ قۄربان، أمۍ سُنٛد قۄربان چھا صحیح؟ قۄربان أمۍ سُنٛد چھُ صحیح، نٮ۪مازِ عیٖدٕکۍ ثواب میلٮ۪س نہٕ کینٛہہ۔ آفتاب کھسنہٕ پتہٕ 20 مِنٹن پرٛارُن، ییٖتِس ٹایمس نٮ۪مازِ عیٖد یِیہِ، نٮ۪مازِ عیٖد ہٕنٛدِس ٹایمس پرٛارُن، نٮ۪مازِ عیٖد ہٕنٛدِس ٹایمس، چاہے لُکھ پرن اَمہِ وِزِ نٮ۪مازِ عیٖد یا نہ پرن، مگر ژےٚ چھُے نٮ۪مازِ عیٖدُک ٹایم گُزارُن آفتاب کھٔسِتھ، اَمہِ پتہٕ ہٮ۪کَکھ ژٕ قۄربان کٔرِتھ۔ یہِ چھُ افضل ٹایم۔ افضل ٹایم کر چھُ مۄکلان؟ زوال کہِ وقتہٕ، اَمے دۄہ۔ جٲیز ٹایم کر چھُ؟ ڈاین دۄہن۔ پگاہ تہِ ہٮ۪کو أسۍ قۄربٲنی کٔرِتھ۔ چھا صحیح کتھ؟ دوٚیِم اکھ شرعی مسلہٕ اکھ، مےٚ سُہ پٮ۪ٹھ فون آے واریاہ، اَڑٮ۪ن چھُ شک، ہے، اَڑیو کٔر، مثال، اَڑٮ۪ن چھِ آز عیٖد، اَڑٮ۪ن چھےٚ پگاہ عیٖد۔ اہلِ تشیع کوٚر مےٚ یہِ سوال، چھُ اہلِ تشیعن منٛز تہِ چھُ اَڑٮ۪ن آز عیٖد، اَڑٮ۪ن چھُ وٕنکیٚس وفاتٕے۔ تِم کیٛاہ کرن؟ اَسہِ چھُ شک۔ تِمن ووٚن مےٚ، ییٚلہِ تۄہہِ شکھٕے روٗدمُت چھُو، یا کٔرِو یقیٖن پٲدٕ، یا کٔرِو أزکِس پٮ۪ٹھ یقیٖن پٲدٕ، نتہٕ کٔرِو پگاہ کِس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ نہٕ یقیٖن چھُو گژھان کِہیٖنۍ، تیٚلہِ کٔرِو پگاہ صُبحٲے قۄربان کٹھ۔ کیٛازِ؟ ؤنِو کیٛازِ؟ اگر یِمن یقیٖن چھُنہٕ أزکِس عیٖدس پٮ۪ٹھ کہِ یِم ہٮ۪کن آز قۄربانٕے کٔرِتھ، سُہ قۄربٲنی ؤژھ نہٕ تیٚلہِ نکھٕ کِہیٖنۍ۔ وۄنۍ اگر یِمن پگہٕکِس پٮ۪ٹھ تہِ چھُنہٕ یقیٖن کِہیٖنۍ، یا چھِ پگاہ صُبحٲے دوٚیِم عیٖد یِہِنٛدِ کولہٕ، نتہٕ چھےٚ گۄڈٕنِچ عیٖد۔ قۄربان یی دوٚیمہِ عیٖز تہِ کرنہٕ تہٕ لہذا احتیاطاً گژھِ پگاہ۔ اچھا، نٮ۪مازِ عیٖد، وۄنۍ قۄربان شریٖک گژھِ کانٛہہ قۄربانس، ہمساین دوٚپ، بہٕ دِمے رۄپیَس 2000، یہِ تہِ ترٛاو اَتھ منٛز، آو یہِ شریٖک۔ مگر کٔژ نفر ہٮ۪کن أکِس قۄربانس منٛز شریٖک گٔژھِتھ؟ اَتھ چھَنہٕ شرعن حد بندی، 10 تہِ، 20 تہِ، 50، 30 تہِ۔ کانٛہہ زن دَپہِ، نہ، مےٚ کوٚر قۄربان، مگر بہٕ بٲگراو نہٕ یہِ کٲنٛسے، بہٕ تھاوٕ فریزرس منٛز، بہٕ کھٮ۪مہٕ ہور تام پانس۔ مثال، أمِس ووٚتھا قۄربان نکھٕ؟ ما ووٚتھُس؟ أمِس ووٚتھ قۄربان نکھٕ توتہِ۔ اگر کٲنٛسہِ کٹھ مور، مگر بٲگرووُن نہٕ کینٛہہ، أمۍ مور کٹھ، قۄربان کوٚر أمۍ، قۄربان ووٚتھ نکھٕ۔ قۄربان کرُن چھُ اکھ مسلہٕ، بٲگراوُن چھُ بیٛاکھ مسلہٕ۔ تۄہہِ توٚروٕ یِم چھِ زٕ الگ الگ عبادتہٕ۔ قۄربان کوٚرُن، وۄنۍ کھیوٚن سورُے پانس، بسم اللہ، نو ڈاوُٹ۔ مگر بٲگراونٕکۍ ثواب میلن نہٕ أمِس۔ وۄنۍ کوٚرُن قۄربان، پتہٕ بٲگرووُن، گوٚو دۄگنہٕ، ترٛۄگنہٕ، ژۄگنہٕ، 10 گنہٕ ثواب زیادٕ۔ چھا ٹھیٖک؟ اوٚتام میوٗل أمِس قۄربانکُے ثواب۔ بیٚکۍ دوٚپ، نسا، مےٚ چھُ گرِ ختمہِ شریٖف کرُن، مےٚ چھُ فلٲنِس دعوت کرُن، بہٕ تھاوٕ یہِ قۄربان کٹھ۔ مارن، کرن قۄربان، دُعا پرس، نیت کرس، پتہٕ تھاوان أتھۍ، پگاہ کرٕ بہٕ مہراز تہٕ مہرِنۍ دعوت۔ آ، ہیٚکہِ کٔرِتھ۔ قۄربان ووٚتھ نکھٕ، مگر بٲگراونٕکۍ ثواب میلہِ نہٕ أمِس کینٛہہ۔ یہِ چھُ اکھ اہم مسلہٕ اکھ۔ کیٛاہ انسٹالمنٹن پٮ۪ٹھ ہٮ۪کو قۄربٲنی کٔرِتھ؟ مےٚ دوٚپ پُجس، ژٕ دِ مےٚ کٹھ، بہٕ والے پتہٕ 3 رٮ۪تن یہِ نکھٕ۔ بہٕ دِمے 5-5 ساس۔ آ، یہِ تہِ ہیٚکہِ گٔژھِتھ، اتھ چھُنہٕ شرعی ممانعت۔ ٲخری تہٕ اکھ پیچیدٕ مسلہٕ اکھ ونہٕ بہٕ، ممکن چھُ اختلافات گژھن اتھ پٮ۪ٹھ۔ سُہ اختلاف نہٕ، یہِ چھُ فقہی مسلہٕ اکھ۔ کُنہِ ساتہٕ چھِ گرٕ طرفہٕ یِوان قۄربان کرنہٕ۔ گرُک زیُٹھ چھُ کران پننہِ پوٗرٕ گرٕ طرفہٕ اکھ کٹھ، اکھ جانور۔ عام طور چھِ یی کران أسۍ سٲری۔ مگر کانٛہہ چھُ آسان تیُتھ تہِ، 10 بٲژ، 10 کٹھ۔ یِتھ تہِ چھِ نفر، 10 بٲژ، 10 کٹھ۔ یُس وۄنۍ نفر پننہِ بدلہٕ کرِ قۄربان، دَپہِ نہٕ، یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِ طرفہٕ، یہِ چھُ صرف میانہِ طرفہٕ۔ أمِس آسہِ نہٕ پانَس عقیٖقہٕ کٔرِتھ کِہیٖنۍ۔ أمۍ کوٚر آز عیٖدِ قۄربان دۄہ اکھ کٹھ قۄربان صرف پننہِ بدلہٕ، بٲژَن ہٕنٛدِ طرفہٕ چھُنہٕ الگ کوٚرمُت، یہِ چھُ صرف پننہِ بدلہٕ أمِس، اَتھ چھُنہٕ شریٖک أمِس کٕہٕنۍ۔ یہِ چھُ میانہِ طرفہٕ اکھ کٹھ، مگر مےٚ اوس نہٕ عقیٖقہٕ برونٛہہ کرنَے، مےٚ ووٚتھ آٹومیٹِکلی عقیٖقہٕ پانے نکھٕ۔ یہِ چھےٚ سکیٖم تَمہِ وِزِ لاگوٗ گژھان خۄداے سٕنٛدِ طرفہٕ، ییٚمہِ وِزِ یہِ کٹھ آسہِ أکِس نفرٕ سٕنٛدِ طرفہٕ۔ تٔمِس نفرس چھُنہٕ عقیٖقہٕ تہِ پتہٕ کرُن، تٔمِس اوس آٹومیٹِکلی عقیٖقہٕ نکھٕ۔ اَوا چھُ بیٛاکھ سوال، کتھِ منٛز چھُ کۄتھ زٮ۪وان؟ سوال چھُ وۄنۍ کہِ عقیٖقس چھِ پنٕنۍ لوٲزمات الگ، تتھ چھِ پنٕنۍ اصوٗل الگ، کِتھ پٲٹھۍ چھُ مارنہٕ یُن، کِتھ پٲٹھۍ گژھِ تتھ، گژھِ نہٕ سُہ، کٲشِر پٲٹھۍ تِم کیٛاہ چھُ تتھ؟ وۄنۍ ییٚلہِ یہِ قۄربان کوٚرُن، یہِ ووٚتھ عقیٖقہٕ تہِ نکھٕ تہٕ قۄربان تہِ نکھٕ۔ اتھ پٮ۪ٹھ گژھِ نا عقیٖقٕکۍ حُکُم لاگوٗ کِنہٕ قۄربانٕکۍ حُکُم لاگوٗ؟ اتھ گژھن بیسِک حُکُم لاگوٗ تمہِ چیٖزٕکۍ، یہِ بیسِکلی گۄڈٕ یہِ اوس۔ یہِ کیٛاہ اوس؟ قۄربان۔ چھا صحیح کتھ؟ تہٕ خۄداوندِ کریٖم تھٲوِن اَسہِ سارنٕے باصحت و باسلامت۔ اکھ ٲخری کتھ، یہِ اوسُکھ مےٚ درخواست ترٛوومُت ییٚتہِ مومنیٖن صوفی پورہ کہِ طرفہٕ، برادری والیو، بیٚیہِ یَتھ چھُ لیکھِتھ کہِ گامٕکۍ کینٛہہ معزز افراد تہِ چھِ اتھ منٛز گُزٲرِش کران کہِ أسۍ سا کرو سٲری مِلِتھ جُلِتھ رہبر انقلاب اسلامی حضرت آیت اللہ سید علی حسینی خامنہ ای سٕنٛدِس ناوس پٮ۪ٹھ اکھ ہال اکھ تعمیٖر، اکھ خوٗبصوٗرت عمارت اکھ کرو تعمیٖر۔ تہٕ امہِ عمارتُک مقصدٕے آسہِ اکھ، یہِ روزِ بہتریٖن نموٗنہٕ سانہِ خٲطرٕ۔ اگر کانٛہہ تہِ کُنہِ ساتہٕ تشریٖف آسہِ انان سٲنِس گامس منٛز، چوٗنٛکہِ أسۍ چھِ اکھ ٹوٗرِسٹ ڈیسٹِنیشنس، پوٚز تہِ چھُ تہِ، تہٕ تٔمِس آسہِ یِوان استقبال تہِ ییٚتٮ۪ن کرنہٕ، کانٛہہ تیُتھ، کانٛہہ سمٲجی، مذہبی، کانٛہہ شخصیت آسہِ دوٗرِم پٮ۪ٹھ یِوان۔ بیٚیہِ ہسا یِن اتھ منٛز سمٲجی، تعلیٖمی تہٕ مذہبی پروگرام انجام دِنہٕ۔ تہٕ یہِ ہسا روزِ یِنہٕ وٲلِس نسلس خٲطرٕ اکھ اتحادٕچ علامت۔ اتھ منٛز چھِ لایبریری ہُنٛد پروگرام تِم دپان، یہِ ہسا یہِ بیٚیہِ تہِ باقٕے کمپیوٗٹر لیب وغیرہ ہُہ یہِ۔ اگر یہِ پانہٕ ؤنۍ تۄہہِ کوٚرمُت چھُ، یہِ صحیح، یہِ چھُ اکھ خۄش آیند قدم۔ یہِ چھُنہٕ، یعنی یہِ چھُ سُہ قدمہ اکھ یتھ پرٛٮ۪تھ کانٛہہ ہیٚکہِ، پرٛٮ۪تھ کانٛہہ ذی شعوٗر انسان، صاحبِ فہم تہٕ صاحبِ حٮ۪س انسان ساتھ دی۔ یہِ چھِ اصل کٲم۔ ییٚتٮ۪ن تہِ اصل کٲم آسہِ، کیٛازِ قرآنُک حُکُم چھُ، تعاونوا علی البر والتقوی۔ دِیِو مدد، ییٚتٮ۪ن نیکی تَتٮ۪ن دِیِو مدد، تَتٮ۪ن دِیِو سپورٹ پَنُن، تَتٮ۪ن تھٲیِو اَتھَس سۭتۍ اَتھ، آسہٕ بہٕ تہِ سۭتۍ ژےٚ سۭتۍ۔ پَتہٕ مہ دِتن چانہِ اَتھٕ کِہیٖنۍ۔ ہے، مےٚ چھُنہٕ پونٛسَے، بہٕ کیٛاہ کَرو؟ تھاو اَتھَس پٮ۪ٹھ اَتھ، مۄکلیو، یہِ گوٚو سپورٹ چون، بسم اللہ۔ تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ مگر بُرٲیی منٛز مہٕ دِیِو ساتھ۔ ہے، مےٚ چھُ پھلٲنِس لایُن، تُہۍ یِیِو مےٚ سۭتۍ۔ اَتھ چھُنہٕ ساتھ دیُن۔ مےٚ چھُ پھلٲنۍ نیک کٲم کَرٕنۍ، بسم اللہ، کٔرِو سپورٹ، دِیِو کوآپریشن، کوآپریٹ کٔرِو نیک کامٮ۪ن منٛز، بُرٕ کامٮ۪ن منٛز مہٕ دِیِو کوآپریشن۔ یہِ چھُ اِسلامُک اَصٕل یہِ اصوٗل۔ مےٚ باسان، یہِ چھُ صحیح کٲم، اگر یِتھ پٲٹھۍ یہِ لیکھنہٕ آمُت چھُ۔ اگر یی چھُ، یہِ چھُ بہتریٖن کٲم، اَسہِ پَزِ سارنٕے اَتھ ووٹ، سپورٹ تہٕ پَنُن یہِ دیُن۔ بہرحال، خۄدایا، واسطہٕ چھی ییٚمہِ دُہُک، ییٚمہِ عیٖد کہِ دُہُک، ییٚمہِ کہِ عظمتُک، خۄداوندا، یَتھ سَمنَس تہٕ پَرنَس کر اَسہِ شرفِ اجابت نصیٖب۔ سٲنۍ حاجات تھاو روا۔ کۭتیاہو بے اولادو چھُم التماس کوٚرمُت، کۭژاہن ماجن ہٕنٛزٕ کۄچھِ چھےٚ خٲلی۔ خۄدایا، واسطہٕ چھی حسنین ہٕنٛزِ ماجہِ حضرت فاطمہ زہرا سُنٛد، سلام اللہ علیہا۔ خۄداوندا، یِمن کر اولاد صالح عطا۔ کۭتیاہ چھِ رزقہٕ رٔنٛگۍ، روزگار رٔنٛگۍ مُشکلاتن منٛز گیٖر، مُہِماتن منٛز گرفتار۔ واسطہٕ چھی فاطمۃ الزہرا سٕنٛدِ عظمتُک، حضرت زہرا صلوات اللہ سلام اللہ علیہا سٕنٛدِ بجرُک تہٕ تھزرُک تہٕ تٔمۍ سٕنٛدِ مرتبُک، تٔمۍ سٕنٛدِ رفعتُک، تٔمۍ سٕنٛدِ بُلندی ہُنٛد۔ خۄداوندا، روزگار رٔنٛگۍ، تجارت رٔنٛگۍ، مکاسب رٔنٛگۍ، یِمن یُس تہِ مُشکِل آسہِ، سُہ کرتکھ آسان۔ سٲنۍ باقٕے جمیع مُشکِلات، مُہِماتن کر احسان۔ سانٮ۪ن دادٮ۪ن مرضن کٔرزِ دوا۔ دشمنانِ دین کرتکھ نیست و نابود۔ دشمنانِ اسلام کرتکھ نیست و نابود۔ دشمنانِ پیروانِ امیر المومنین کرتکھ نیست و نابود۔ دشمنانِ دین، دشمنانِ ایران کرتکھ نیست و نابود۔ خداوندا، امریکہ اسرائیل نیست و نابود۔ امریکہ اسرائیل، تِہنٛدۍ اعوان، تِہنٛدۍ انصار، تِہنٛدۍ مددگار کرتکھ نیست و نابود۔ خداوندا، واسطہٕ چھی امیر المومنین سُنٛد، ایرانس کر فتح نصرت نصیب، نصر عزیز کرتس نصیب، فتح آشکار کرتس نصیب، فتح مبین کرتس عطا۔ بر محمد و آل محمد صلوات۔